السلام علیکم ورحمۃ اللہ وبرکاتہ امید سری آسان ٹھیک پہ اصل پہ بیس اکہ لٹ گو زندگی کی حقیقت تہندین موبائل فونن من حاضر بہ ہو آز خطرناک پہاڑ اس تہ وچمت آسو امن من کہین بیس بک وقت بڑھت رسک چوان وہ ہا آز لکچارس بہ کت پہ اس بڑھت رسک چوان یہ آسو تہ سمجھ آمت دوستو اس نو سہ کرو فالو تو شیئر تو کمنٹ بیس روزی یت ویڈیوس من اینڈس تام وچان دوستو مے تل پن سامان بہ گوس ریڈی نیرن خاطر ول اس نیرو ٹاوز بہ شین چھ واریا دد ول چھ اس آمت اس چھ گس عمر تلان دود فائنلی ٹاو گیر یال تہ نیرو پائنس کان بوسس وائٹ پکان بہ چھ نیرو بوسس پکان تہند پیار چھ مے سۭتۍ سۭتۍ مِلو أسۍ تٔتی بہٕ چھُس پَکان بہٕ چھُس نزدیٖک مَزٕ لگان ویٖڈیو بَناونَس مےٚ چھُ شوق ویٖڈیو بَناونَس تہٕ یہِ چھُنہٕ آسان منٛدچھُن چھُنہٕ آسان کیٚنٛہہ وٕچھو تُہۍ شیٖن کوتاہ چھُ یَپٲرۍ وٕنۍ بہٕ چھُس نہٕ ہٮ۪کان پٔکۍسٕے یہِ گوٚو اَتھ لۄکُٹ پہاڑ یہِ چھِ اوے مےٚ وَسہِ ہا دَبٕے ہاے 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 بہٕ چھُس نہٕ ہٮ۪کان گۄڈٕ پٔکۍتھٕے آے ہاے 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 واپسٕے ووٚتھُس واپسٕے تُہۍ وٕچھِو وِو کیٛاہ چھُ یور گژھِ یُن ییٚتہِ گژھِ فوٹو تُلٕنۍ یَتھ آرَس منٛز پَتہٕ کیٛاہ چھُ اَپٲرۍ آرٕ چھُنہ تہٕ باقٕے کٔرِو تُہۍ سَپوٹ بیٚیہِ کٔرِو فالو بیٚیہِ کٔرِو شِیَر تہٕ أسۍ چھِ محنتہٕ سان ویٖڈیو بَناوان شِیَر چھِ پَزیو ضٔروٗری کَرُن فالو کٔرِو مےٚ چھِ ہاوُن تۄہہِ پہاڑ اَکھ یُس مےٚ ووٚنمو تۄہہِ سُہ چھُ خطرناک پہاڑ یُس نہٕ تۄہہِ زِندگی منٛز آسہِ وٕچھمُتُے گۄڈٕ وَنہٕ بہٕ تَتھ کیٛاہ چھِ ناو اِنٛگلِش پٲٹھۍ اِنٛگلِش پٲٹھۍ چھُ ناو تَتھ پہاڑَس اوٹینٛگرا کیٛاہ چھُ ناو اوٹینٛگرا اوٹینٛگرا یاد تھٲیِو اوٹینٛگرا تہٕ کٲشِر زبٲنۍ منٛز چھِ أسۍ وَنان تَتھ گُٹھینٛگَر کیٛاہ چھِ وَنان گُٹھینٛگَر فِلحال ہاو بہٕ اوٹیریا پہاڑ تۄہہِ یِیو یِتھَے پٲٹھۍ سَمٕجھ بہٕ چھُس تَپٲری پَکان تَتھ پہاڑَس کُن تَپٲرۍ چھِ واریاہ ہاپَتھ تہِ آسان بیٚیہِ چھِ تَپٲرۍ زیادٕ رَنٛڈ سہٕ آسان وٕچھو تُہۍ وۄنۍ پہاڑ دوستو یُس یہِ پہاڑ چھِ أسۍ چھِ وَنان اوٹینٛگرا کیٛاہ چھِ وَنان اوٹینٛگرا پہاڑ یہِ چھُ واریاہ مُشکِل اور کھَژُن بہٕ کَرٕ کوٗشِش پنٛنٮ۪ن دوستَن ہاو بہٕ کِتھ پٲٹھۍ کھَژٕ اور فاینلی کھسہٕ بہٕ اور بہٕ دِمہٕ اور درشن تُہۍ وٕچھِو پہاڑ کیٛاہ چھُ یہِ چھُ وُلار پہاڑ گژھِ نہٕ دب وَسُن کینٛہہ شاید چھُ مےٚ دب وَسان وول فاینلی گاے تُہۍ وٕچھِو مےٚ کیٛاہ گوٚو مےٚ ژاو شیٖن تہِ چَندَس منٛز فاینلی گاے مگر ہِمت ہارنہٕ بہٕ کینٛہہ مُشکِل چھُ واریاہ کھسُن تُہۍ وٕچھِو پانَے یہِ کوتاہ بوٚڑ پہاڑ چھُ بہٕ کَپٲرۍ کھژٕ بہٕ کھژٕ یَپٲری اَتھ بہٕ چھُس کھۄژان وٕنکیٚنَس یَپٲرۍ یِنَس یَپٲرۍ چھُنہٕ وٕنکیٚس کٕہٕنۍ خبر دۄہلہِ تہِ چھِ آسان ہاپَتھ پَکان بہٕ ترٛاو ییٚتِتھ وۄٹھ بہٕ واتہٕ ہۄتِتھ بہٕ چھُس گۄڈٕ وۄٹھ ترٛاونَس تہِ کھۄژان فاینٔلی گایَس بیٚیہِ ریڈی فار ماے مایِنٛڈ ووتُس بہٕ جلدی جلدی واتہٕ بہٕ ہیوٚر تہٕ بہٕ ہاوو تۄہہِ پہاڑ آز اگر وٕنکیٚنَس ہاپو تی سُہ گژھِ مےٚ وٕنکیٚنَس زور ہُتھ کٔنۍ گژھِ نہٕ مےٚ زور کینٛہہ تُہۍ وٕچھِو پانَے وٕنۍ کوٚت چھُ مےٚ کھَژُن یوٚتام کوٚر مےٚ پہر بَس بہٕ واتہٕ جلدی جلدی اور تہٕ بہٕ چھُس پَکان مگر دَب گژھِ نہٕ مےٚ وۄتھُن کینٛہہ اگر دَب وۄتھ بہٕ گژھٕ بۄن مےٚ گژھِ سورُے پَلو خراب بہٕ چھُس پنٛجہِ دِوان تِتھ پٲٹھۍ یہِ چھُ آسان طٔریٖقہٕ کھَسنُک اے کِتھ پٲٹھۍ چھُ پنٛج دیُن یہِ چھُ آسان طٔریٖقہٕ کھَسنُک اے شَباش اے کِتھ پٲٹھۍ چھُ پنٛج دیُن اَسہِ چھِنہٕ ضوٚرَتھ لورِ ہٕنٛز کینٛہہ مگر دَب وَسہِ ہا زَبردَس آیہِ اے کِتھ پٲٹھۍ چھُس پنٛج دیُن یُتھُے أسۍ کھژو تُہۍ وٕچھِو بہٕ کِتھ پٲٹھۍ چھُس پہاڑَس کھَژان یہِ چھُ پنٛج چھُ نہ یہِ چھُ آسان دیُت زٔمیٖنَس ییٚمہِ ساتہٕ شیٖن آسہِ پَتہٕ چھُنہٕ خطرٕ کینٛہہ بہٕ چھُس ووتُس لوٚگُس بہٕ واتہِ پنٛنِس مَنزِلَس پٮ۪ٹھ تہٕ مگر مَنزِل چھُ مےٚ پار کَرُن وٕچھو دوستو اَتھَس کیٛاہ گوٚو محنت چھِ پار کَرٕنۍ بہٕ لوٚگُس واتنہِ تُہۍ وٕچھِو بہٕ لوٚگُس واتنہِ بیٚیہِ کٔرِو چَنَل فالو تہٕ شِیَر بہٕ لوٚگُس واتنہِ ییٚمہِ اَپور ہٮ۪کہٕ نہٕ بہٕ شاید کھٔژِتھ کینٛہہ تہٕ تھوٚکُس پنٛج دیٖدی اَسہِ چھِ کٲشرٮ۪ن پنٛج آسان دیُن أتی ہٮ۪کو أسۍ پنٛنِس مَنزِلَس پٮ۪ٹھ وٲتِتھ اور ٹینٛگرا پہاڑَس پٮ۪ٹھ چھُ مےٚ کَمٕے پَکُن بہٕ چھُس پنٛجہِ دِوان تُہۍ وٕچھِو پانَے بہٕ کوٗتاہ بۄن گٔیَس مےٚ چھُ رٕژھ ژَلان وٕنکٮ۪نَس نیٖرِتھ ییٚمہِ اَپور چھِنہٕ شاید ہٮ۪کو نہٕ کھٔژِتھ کِہیٖنۍ مگر بہٕ کھَژٕ مےٚ چھِ محنت کَرٕنۍ ہِمت کَرٕنۍ اَتھ واتہٕ بہٕ پنٛنِس
اوٹینری پہاڑس پہ بہت صرف پنجے یوت دان بس بیس چھس نہ کہین دان یم پنج دن بس یہ یوت دوستو تم وچ بہت پہ کھوتس یا سی یہ بوڑ پہاڑ یہ ساری کھت بوڑ پہاڑ مے کور منزل پار ہاں دوستو وچ بوٹس مز تہ گو شین ادھر گوس بہ سوری مے گئے رات پہ پانچ بوس تباہ دوستو وچھو تہ میون یہ کمال بہ کتس اس بہ کتس ووتس یور چھ آج تام کہیں کھوتمت گائز اوٹینگرا پہاڑ کور مے پار ونیک تام اس نہ یور کہیں آمت بہ آوس اس ونان یت گٹھینگر کیا ونان گٹھینگر تھی وچھو ویو کیا چھ یت پہ ویو کیا زبردست وچھو گام اتی چھس بہ بسان تھی وچھو ویو کیا یور گھس یون یت گھس فوٹو تلن انجوائے گھس کر اوٹینگرا پہاڑ یت ناو انگلش پہ یہ کور مے یت ناو انگلش پہ اوٹینگرا پہاڑ فائنلی گائے مے پن جھلکی أنم ستھ یہ تہ پانس پائے بڑھت اس بہان بہت رسکہ چوان آز ہا بہ لکچار سی مز بہ کیا کت پہ چھس رسکہ چوان تو روزو تھی یت ویڈیوس مز چمو رسکہ فائنلی گائز اس تھو یت تل لفاف تو وچم بہ بڑھت یم سات بہ رسکہ اس چوان آج چم بہ لکٹ کیاز کہ مے چھ ون بڑ لال گھسن گائز مے گئے پن گٲڑ ریڈی تو بہ وت نیر بہ پھیرس مزہ رسکہ چنس گائز بہ چھس گوڈ کھوژان اوٹینگرا پہاڑ ہو مے تہ سورے بہ ہاو تہ رسکہ چین چلو بہ نیرو چلو بہ دروس مے چھ نہ پیی بہ کپور ووتس چلو بھائی نکر رحم مے چھ نہ پیی بہ کوت ووتس فالو شیئر کریو فائنلی گائز بہ ووتس بہ گھر واریاہ مزہ آو بہ اوسس بڑھ اتھے پٲٹھۍ رسکہ چوان آز ہو مے لکٹ بہ کتھ اوسس رسکہ چوان فالو کریو شیئر کریو لائک کریو تو ملو بیکس ویڈیوس مز توتان دیو پنہ زندگی کی حقیقت اجازت خدا حافظ.